ترقی تۄہہِ۔ ہتا جانور کوٚرنکھو یہِ کیٛاہ ہاو؟ ہتا تھوٚد وۄتھ کَتہِ؟ 12 بجے۔ کیٛاہ گوٚو؟ یہِ کیٛاہ ہاو؟ یہِ دٲر کیٛاہ؟ نہ، اور کَپٲرۍ دٲر؟ مےٚ بنوو کالہٕ گرم، پتہٕ کھٲلِم دارِ کِنۍ زنٛگہٕ زٕ۔ ہتا وۄتھ یَو ترٛٹھ۔ کیٛاہ حظ یہِ؟ یہِ چھا دٲرٕے کٔڑمٕژ نٮ۪بر، سۄ چھےٚ ژھٕنمٕژ زنٛگن منٛز، دَپان دارِ کِنۍ کٔڑِم زنٛگہٕ زٕ۔ چٲنی درٛے دوٚپ مےٚ، مےٚ دوٚپ مےٚ چھِ ترٛاونہٕ دارِ کِنۍ زنٛگہٕ زٕ۔ ییٚتہِ کُنہِ کٔشیٖرِ منٛز فٲطِر خبر سُہ کیٛازِ آو میٛٲنۍ سۭتۍ؟ کیٛاہ گوٚو؟ أسۍ کیٛازِ آو صُبحٲے صُبحٲے الوَس؟ أمِس بیمَس گژھ نادَس، دَپُس توٗرۍ کھٔسۍزیو شامَن، مگر بیمسٕے ہوت۔ وَلہٕ پَتہ گژھوس۔ نہ۔ بہٕ ہا شۄنٛگہٕ ہا، بہٕ تھوٚکُس ماز بٲگراوُن بٲگراوُن۔ سُہ ہاو چھُ تورٕ دٮ۪ماغ سے پیدل، سُہ کھالہِ پَتہٕ پَگاہ ذِمہٕ۔ وۄتھ۔ تُہۍ چھِو خۄش کَتھ اَنان تُلِتھ بٔلۍ ہَن تُلِتھ۔ ژٕ چھُکھ کاڈ کَش یُتھ کٲم بوز۔ آ۔ گژھکھ، دٔپۍزٮ۪کھ دوٚپُے ٹوٹھن۔ آ۔ ژٕے ہوت یِن دِدی نا۔ دِدی کیٛازِ نہٕ؟ آزو کرو ہُمسٕے اصل سال۔ ہاو۔ سُہ حظ چھُ منٛدچھاوان پتہٕ۔ اوا، نوٚو زامتُرٕے چھُ۔ وۄتھ لگے۔ بہٕ گژھس پگاہ وایِن توٗرۍ، بہٕ کرٕ 5 منٹ نِندٕر۔ اَتہ نہ، نِندٕر۔ 5 منٹ نہٕ ٹوٹھا۔ بہٕ لاگہٕ سِگریٹ پیوٚٹ۔ وۄتھ، وۄتھ۔ ژےٚ چھُے آسان مےٚ پرٛٮ۪س منٛزٕے سِگریٹ۔ نہ کران تہِ کیٛاہ چھِ ٲسمٕتۍ پرٛٲنۍ یِم کتھٕ۔ آہا ہا، نہ لگہٕ ہا تُہنٛدٮ۪ن کلامن۔ ژٕ وٕچھ ووٚنمُت کیٛاہ چھُکھ، دوٚپُن، پننے ہچہِ گٔے مۄکھاے ژۄچہِ۔ ہتا آہا۔ جیجو، ٹھیٖک پٲٹھۍ؟ ٹھیٖک۔ تھۄکھ ہا چھُکھ لایان۔ اَصٕل پٲٹھۍ؟ اَصٕل پٲٹھۍ۔ بیٚیہِ خٲرٕے چھا؟ اَوا، اَصٕل پٲٹھۍ۔ دیٖدی چھو ٹھیٖک؟ راج صٲب چھو ٹھیٖک؟ اَوا، شُکُر۔ ژٕ سٲری چھِوا ٹھیٖک؟ ژٕ کِتھٕ کٔنۍ لوٚگمُت یُکُن؟ زنٛگو سۭتۍ ہیو لوٚگُس یُکُن۔ اے، تَلے جوٗس۔ نا، نا، برٛے چَمے جوٗس، نا چَمے۔ آ، تھٲیِو، تھٲیِو، تھٲیِو۔ میٛادٕ آز گرمَن ہے، جوٗس۔ چھُنہ گژھان جوٗس تہٕ دوٚپمَے جوٗس۔ بہٕ سوزُس یور ٹوٹھن۔ دوٚپُن تٔمِس دَپ جیجوَس یورٕ یِکھ نا ژٕ ہوُرۍ سالَس۔ تو تِم سِنۍ، تو تِم کَٹھ یَزان۔ تو مےٚ اوس آب یِوان، مےٚ اوس نہٕ مَنٕے کَران یورٕ یِنہٕ، مےٚ دوٚپ یوٚتام نہٕ بہٕ ژَروٕنۍ پاو کھٮ۪مہٕ۔ پَکھ تیٚلہِ نیرو۔ مگر اَکھ کَتھ چھےٚ، کُن زوٚن چھُ یُن۔ دیٖدی چھُے نہٕ تور یُن۔ ہتا ناو۔ ناو دوٚپُکھ، تٔمِس گوٚو آز الگ پٲٹھۍ سال۔ ستھ سِنۍ، ٲٹھ سِنۍ چھی ژےٚ رٔنِتھ آز۔ دوٚپُکھ، دیٖدی ترٛٲیزٮ۪ن تَتی، تٔمِس دٔپۍزِ بانٛد وانٛد کٔرِتھ کُن زوٚن یُن یور۔ نہ، تُہۍ کیٛاہ چھِو مےٚ کران؟ اَکہِ ؤری چھِو تُہۍ کران دیٖدی ہوت سال۔ تَمہِ ؤری گوٚو دیٖدی سال۔ بیٚیہِ ؤری گوس بہٕ۔ اَوا۔ نہ، بہٕ کَتہِ مانَے؟ بہٕ بٲژَس وَرٲے نہٕ نیرٕے نہٕ بہٕ۔ مےٚ گژھِ نہ آسٕنۍ۔ مو آسہِ کران، آز چھِ قٕسمتُک چھُ یہِ۔ اگر یہِ کھس پانسٕے یوت۔ نہ، مےٚ چھُ بے عزتی ہُنٛدُے پسنٛد، مگر یہِ گٔژھ مےٚ آسٕنۍ سۭتۍ۔ وۄنۍ کوٚرُے نا عزت۔ نہ، اَدٕ یہِ گٔے نا سۭتۍ۔ اَدٕ ییٚلہِ باسی تہٕ أنۍ زَن پَتہٕ، ییٚلہِ نہٕ باسی تہٕ کینٛہہ چھُنہٕ پَرواے، پانَے وٲتۍ زِ۔ تُل، ووت سا۔ مےٚ چھِ یَپٲرۍ یَنٕے مرژٕوانٛگَن کۄرمہٕ چھُے مےٚ اَنُن۔ آز چھُنہ ژےٚ کۄرمہٕ کھیوٚن؟ کۄرمہٕ؟ اَوا۔ آہا۔ تُل، لَگَس بہٕ نیرَے، بیٚہہ رۄبَس حوالہٕ۔ آ، کۄرمہٕ۔ وۄنۍ ییٖتہِ ہاے کٲلۍ گژھو، کینٛہہ نتہٕ کینٛہہ چھُ نیُن۔ یہِ ما چھِ آسان بیکلگی کرٕنۍ؟ یِم چھِ ہووٕرۍ، یِمو چھُنہٕ مونمُت۔ یِم چھِ ہوٚتہِ بٔڑۍ گرٕ وٲلۍ، یِم چھِ بٔڑۍ خاندان وٲلۍ، یِم کتہِ مانن میون؟ آ، یِمے مےٚ بُزن، اگر یِم السلام علیکم۔ وعلیکم السلام۔ اور کوٚت؟ اور کوٚت؟ فَرِنٛگ گٔے؟ نہ، فَرِنٛگ چھَنہٕ، یِم چھکرٕ۔ ہے، نہ حظ، ژٕ آکھ ییٖتہِ ہاے کٲلۍ سٲنِس یَتھ دروازس بنگول گژھن نا۔ نہ، یہِ چھا بنگول؟ مےٚ حظ آو یور گژھُن کھوٚندُر، مےٚ دوٚپ یِمن، دَپہٕ بہٕ تُہۍ دِیِو مےٚ اَکی ساتہٕ مَیِن، یہِ پھاٹناو بہٕ أمِس تَلٕے۔ کوٹ پٮ۪نٛٹ کیٛاہ چھُ، کوٹ پٮ۪نٛٹ کیٛاہ چھُ؟ شاباش، شاباش، پَکھ لَگے، پَکھ لَگے۔ بہٕ زَن خلاص گوس۔ عذاب چھُتھ کوٚرمُت پانَس۔ نہ، وۄنۍ ییٚتہِ کیٛاہ اوس اَسہِ کَرُن ییٚتہِ؟ نہ حظ، ییٚتہِ کیٛاہ وۄپرٲزی چھا؟ ژٕ چھُکھ وۄپرٲزی۔ ییٚتہِ کیٛاہ وۄپرٲزی چھا مےٚ؟ بہٕ رَٹَے پانَے تہٕ۔ تُلِو یہِ تُہۍ۔ نہ، یہِ ژھوٚرُے۔ اَوا، یہِ ژھوٚرُے، مےٚ دوٚپ پیالہٕ زٕ یی نا یَتھ، مےٚ ہو۔ تہٕ مےٚ دوٚپ تیٖل۔ تیٖل چھُ دوٚپمُت، یہِ چھُ شاید تیٖل۔ تیٖل کَتہِ؟ آز چھُ تیٖل چھا کَم درٛوگ؟ تیٖل چھا کَم درٛوگ؟ ژےٚ کیٛاہ لٲجِتھ چَپٕنۍ وَپٕنۍ تُلٕنۍ؟ ہاں؟ کیٛاہ ژےٚ بٔرٕتھ چَپٕنۍ، چَپٕنۍ تھاو ییٚتھی۔ اچھا۔ چَپٕنۍ تھاو ییٚتھی۔ نہ سا، ییٚتہِ کیٛاہ ژوٗر چھا؟ بَروسہٕ ما چھُ؟ نہ، نہ، یہِ گٔے سورُے پَنُن، یہِ سورُے ژےٚ پَننُے گَرٕ۔ توتہِ تھاو اَنٛدَس کُن۔ یہِ چھےٚ نا درٛوٚج؟ اَوا، درٛوٚج۔ خانٛدرٕچ، خانٛدرٕچ چھِ۔ ژٕ اَژھ، ژٕ۔ اَہَن حظ، یہِ کیٛاہ؟ یہِ کیٛاہ بانہٕ اوٗرۍ؟ اما یِمو چھُ بِستر تھوٚومُت ترٛٲیِتھ۔ بسم اللہ الرحمن الرحیم۔ یہِ اوسُے تَلہٕ، یہِ اوسُے تَلہٕ۔ دۄہَے چھُکھ بے قدر۔ پَتہٕ چھُکھ دَپان، ژٕ چھُکھ مےٚ بے قدری کران ییٚتہِ۔ مےٚ تہِ تَلہٕ۔ مےٚ تہِ ترٛوو تَلَے، یِم گٔے زنٛگہٕ مےٚ زورَے تَلہٕ۔ اچھا، ٹھیٖک۔ مےٚ تہِ ترٛوو تَلَے۔ رَٹھ لَگَے، رَٹھ لَگَے، کر بسم اللہ، بہٕ یِمہٕ یوٚتھُے، بہٕ یِمہٕ یوٚتھُے، کر بسم اللہ۔ نہ، یِمَن باسیو سا بہٕ یوٗت کرٛہُن، یِمو وۄنۍ کرٛیم گۄڈٕ۔ اَدٕ سا، وۄتھ سا ترٛٹھ ڈایریکٹ۔ کیٛازِ؟ پَتہٕ چھُکھ دَپان، ہے، ژٕ چھُکھ ہورٕ تہٕ یورٕ۔ مےٚ کیٛاہ کوٚر غلط؟ یہِ آیِس کرٛیٖم، یہِ آیِس کرٛیٖم، یہِ چھِ کھٮ۪وٕنۍ یِتھ کٔنۍ۔ اَدٕ بہٕ تہِ، بہٕ چھُس بدل پٲٹھۍ کھٮ۪وان۔ کیٛاہ، گۄڈٕ مَتھان ڈٮ۪کَس پَتہٕ؟ پَتہٕ کیٛاہ؟ تہٕ ژٕ، بہٕ چھُس، مےٚ ٲسۍ خبر کٕم گۄناہ گٔمٕتۍ، ژٕ گوٚکھ ہا۔ ہے نہ۔ چاے کۄس چھَکھ؟ نُن چاے کیٛاہ؟ اَوا، نہ، بہٕ اَنَے نُن چاے۔ سۄ أنۍزیو نہٕ کینٛہہ۔ نہ، باقٕے أنۍزیو بدل کینٛہہ، یہِ وۄنۍ باسِوٕ تۄہہِ۔ ژےٚ چھُ، مگر ژےٚ چھُ تھوٚومُت ٲسٕے، اے، ہلکٲے گوٚو۔ یہِ کَڑ نٮ۪بر یہِ اَکھ۔ ژےٚ جوٗس۔ چھُ چون پیٚٹھۍ۔ ہتا پیٚٹھۍ مٕژراو جانوَرا، پیٚٹھۍ مٕژراو۔ یہِ چھُ بنٛد اورٕ۔ یہِ چھُ اورٕ بنٛد، یہِ چھُ پٮ۪وان ییٚتی ژَٹُن۔ ہتا ژےٚ رانی ڈَبہٕ ژوٚٹُتھ تٔلۍ، ہتا ژےٚ کیٛاہ گوٚوُے؟ یہِ چھُ یَپٲری پٮ۪وان چۄچہِ، تۄہہِ چھو بَڑٕ پاے شہرٕ کٮ۪ن۔ اَہَن۔ تُہۍ یہِ چھُ۔ دٔلیٖل کیٛاہ گٔے؟ دٔلیٖل کیٛاہ؟ کِہیٖنۍ نہٕ، یہِ چھُ مےٚ عادت۔ یہِ چھُ مےٚ عادت۔ چلو، چلو، بیٚیہِ کیٛاہ کھٮ۪کھ؟ بیٚیہِ کیٛاہ کھٮ۪کھ؟ یِنہٕ پَتہٕ گَرِ دَپٮ۪کھ، ہے، تٔمۍ کوٚر تَتہِ یہِ ہسا یہِ، پَتہٕ چھِکھ چاے أنِو، چاے۔ پَتہٕ چھِکھ نا منٛدچھاوان۔ چاے اَنَے بہٕ، کر صبر۔ یَتھ یی گَرِ پیالہٕ۔ یِم چھِ بے عقل۔ یِم چھِنہٕ سۄمبراونٕے شِشتٕر۔ سٲنۍ پٲٹھۍ سۄمبرٲیِو، أسۍ چھِ اَنان پیالہٕ۔ اَما یِم گٔے غٲبٕے۔ چھُنہٕ نظرٕے گژھان، توٚتام دِمو أسۍ تہِ نظرا۔ اَما یَتھ منٛز کیٛاہ چھُ؟ یہِ کیٛاہ یَتھ منٛز؟ شاید ماسٕک۔ نہ، نہ، کَچھِ، ہَتو کَچھِ۔ مےٚ نے کَچھے اوس۔ اَدٕ سا چےٚ چاے۔ چاے چےٚ چاے۔ یہِ چھُ پٮ۪وان تَلہٕ لاگُن، تَلہٕ۔ یے تَلَے لوگُن، مےٚ کیٛاہ پٮ۪ٹھ لوگا؟ ہے، تی دوٚپمَے، گۄڈٕ پٮ۪وان یہِ لاگُن، تَمہِ پَتہٕ پٮ۪وان یَزار لاگُن۔ ژےٚ لوگُتھ اَدلہِ بدل۔ نہ، وَلہٕ وۄنۍ پَتہٕ لاگَن گَرِ۔ اَچھا، تُل ٹھیٖک چھُ، چلو گٔے چاے۔ ہے، تٔژ چھِ ٲسمٕژ، پیٚیہِ وَکو۔ نہ، تٔژ آسہِ نہ، اَتھ کیٛاہ آسہِ؟ شہلٲیِتھ کَتٮ۪ن؟ تُہۍ باورٕ ہسا چھِو تۄہہِ، تۄہہِ ہسا مارنٲیِو شوٹھ، ہا؟ ہے، یہِ تھاو وۄنۍ ژٕ تہِ تھاو بہٕ۔ چلو گٔے چاے۔ پھین ترٛاو یَلہٕ، مےٚ باسان بہٕ لاگہٕ چونٛٹھ پھینَس کُن۔ ژوٚٹ تاریا؟ ژوٚٹ چھَنہٕ یَتھ ژٕ کینٛہہ۔ ژوٚٹ نا، ژوٚٹ گٔے نہٕ۔ ژوٚٹ تٲرِو، ژوٚٹ، ژوٚٹ۔ ژوٚٹ تٲرِو، مگر آز چھُ یَزتھ، آز چھُ یَزتھ ییٚتہِ قہر، آز چھُ یَزتھ ییٚتہِ قہر۔ یِم چھِ پھٔتلہٕ ہِش تھٲومٕتۍ ییٚتہِ۔ مےٚ باسان زالہٕ بہٕ تیٖتِس کالَس پانَس۔ آ، کیٛاہ سا تاونَس کیٛاہ سا لٔگۍ۔ یہِ واتیٛاہ؟ واتہِ اگر چاروار روٗدَس منٛز لَگہِ اورٕ یورٕ۔ ہے، أنِو ژوٚٹ جلدی۔ سا، ہے، یہِ ژٕ وَنَکھ تہِ آسہِ پیش کش۔ ہے، ژےٚ چھُے عزت۔ ژےٚ چھُے اَصلی گوٚو ژوٚچہِ پٲٹھِس مَزٕ پیالَس منٛز، یہِ کیٛاہ، یہِ چھُنا ہٕنان؟ اَہَن۔ ہٕنُن گژھِ نا۔ نہ، ہُنراوُن لَگہِ، ہُنراوُن۔ یِم زٕ کوٚت ہُنراوہَکھ؟ یِم ہُنراوَکھ نا أسۍ، یِم لَگن، یِم گٔے کھٮ۪نَس یِتھ کٔنۍ مَزٕ۔ اچھا، ٹھیٖک۔ مےٚ ٲس نہ پتہ ژےٚ پھسی لاسٹس کُلچہِ، مےٚ پٔہر گوٚو پرٛاران۔ یہِ تہ کھیٚیہِ ترٛیش نہ، بہٕ کیٛاہ دِمے یہِ؟ لاجاو نہٕ جِن، لاجاو اِنسان تو۔ نہ پیتھ رٹھ، یوٗت فٲطر۔ آے، کتھ تاونس لجا۔ آ، چمٕے، آ، چمٕے دِلہِ۔ تُلوی چاے تھوٚدُے، تُلوی چاے تھوٚد۔ بتَے اَنناویا بتَے؟ بتَے، بتہٕ، اَوا، بتَے نیوٗ، بتہٕ نیوٗ۔ بتہٕ کھٮ۪کھا وٕنکٮ۪نٕے کھٮ۪کھا؟ تُل بہٕ اَنناوَے بتَے۔ اَدا گوٚبرا، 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 مٔشتٕے کیٛاہ بہٕ گٔے ہا مےٚ۔ گٔے کیٛاہ بہٕ کھورٕ قبلس کُن۔ کیٛازِ؟ مےٚ وَن تہٕ وَیَن کیٛاہ کیٛاہ چھُے تہٕ کھٮ۪کھ کیٛاہ کیٛاہ؟ بہٕ کَرٕ وَیَن ہے چھِ مےٚ سورُے۔ بہٕ کَرٕ اِنتظام۔ زٕ ژور چیٖز چھِ مےٚ، یِم نہٕ مےٚ وَینٕے چھِ۔ تِم وَن، تِم وَن لَگہِ۔ ہاکھ۔ ٹھیٖک۔ پالک۔ ٹھیٖک۔ اَلہٕ۔ ٹھیٖک۔ رازما دال۔ ٹھیٖک۔ رۄٹھ وانٛگن۔ ٹھیٖک۔ ٲلوٕ۔ ٹھیٖک۔ بیٚیہِ گٔے یِم پھوٗل گوٗپی، دَپ مازٕے ہوت، مازٕے ہوت۔ مازَس منٛز اَن ژٕ کانٛہہ تہِ ویرایٹی، ژامَن ماز، وٕچھِو تٔلِتھ ماز، بٕزِتھ ماز، رٔنِتھ ماز، سُجِتھ کرٛٮ۪ہن ماز، کۄکَر، ژٕ مہٕ وَنَے وۄنۍ۔ کباب، کانتی، رِستہٕ، گۄشتاب۔ ژٕ مہٕ وَنَے وۄنۍ۔ یَکھٕنۍ پَکھٕنۍ اَن ژٕ سورُے۔ وۄنۍ واتہِ یوٚتُے روژ ریڈی۔ بَتہٕ کھٮ۪کھا؟ اَوا۔ مٲل چھُیا؟ اَوا، مٲلہٕ فُل۔ سان گژھِ ژےٚ بَتہٕ۔ فُل۔ کر سا لگے بسم اللہ، پُٹھراو سا اَتھٕ۔ ژٕ گوٚکھو باورٕ۔ ہتا ژےٚ کیٛاہ گوٚو؟ ترٛاو تیٚلہِ، ترٛاو تیٚلہِ۔ شمپوٗ چھُوا؟ شمپوٗ کٕلنِک پٕلس والٮ۪ن ہُنٛد۔ 2 مِنٹ کر، 2 مِنٹ کر، بہٕ اَنَے ییٚتہِ۔ رَٹ سا، رَٹ سا۔ دِ شمپوٗ رَژھ، دِ شمپوٗ رَژھ۔ کَتہِ چھُے؟ دِ شمپوٗ رَژھ، یہِ کیٛاہ چھُے؟ تُل، دِ لَگَے۔ بیٚیہِ رَژھ ترٛاو، بیٚیہِ رَژھ ترٛاو، بیٚیہِ رَژھ ترٛاو، شمپوٗ گژھِ آسُن زیادٕ۔ تُل، تُل، لَگَے، مَتھ، مَتھ، مَتھ۔ اَصٕل چھُے، اَصٕل چھُے۔ یہِ اَنیٛاوٕے مےٚ ہُہ۔ اَتھَے یوت اوسُے پُٹھراوُن، وۄنۍ چھُتھ نہٕ ژےٚ کَلہٕ چھوٚلمُت گَرِ تہٕ۔ نہ، یِم چیٖز گژھن آسٕنۍ سِپَتھ۔ اَوا، اَوا، اَوا۔ اِنسان چھُ گژھان پَتہٕ کُن۔ کھور تہِ ما پُٹھرایا؟ نہ، تو باسان۔ اَن تولی، اَن تولی۔ تولی أنِو، تولی أنِو۔ تولی تہِ اَن، تولی تہِ اَن، تولی، اَن تولی۔ تار بَتہٕ، تار بَتہٕ۔ تار بَتہٕ۔ وۄنۍ اگر اِنسان کَلہٕ سۭتۍ تہِ کھیٚیہِ، مسلہٕ چھُنہٕ کینٛہہ۔ کَلہٕ روٗد نہ صاف۔ صاف گوٚو، بہٕ تارَے بَتہٕ۔ نو، أنِو بَتہٕ۔ أنِو۔ ژٕ کر سا بسم اللہ لگے۔ ٹاٹھ اوسُے نہٕ اَتہِ، وۄنۍ چلو مےٚ ییٚمی سۭتۍ۔ تُلِو، کینٛہہ چھُنہٕ پَرواے۔ اَیَر گژھٮ۪س پَکُن، بیٚیہِ کیٛاہ؟ یہِ کَڑ نٮ۪بر۔ تُل ژٕ کھےٚ ژٕ پانَے سیُن۔ اَتہِ کیٛاہ چھُ اوٚنمُت؟ میوٚنٛڈ چھُ اوٚنمُت اَکھ ہَتا، ییٚتہِ کیٛاہ چھُ کیٛاہ؟ ہَتھ ژٕ لگے ترٛاو سیُن۔ ژٕ کَتھ ترٛاوَکھ سیُن؟ رٔٹِو گۄڈٕ بیٚیہِ بَتہٕ چھُ یَتھ منٛز، اگر بیٚیہِ کھیوٚوُ تہٕ بیٚیہِ اگر لوٚگوُ مےٚ ؤنۍزیو۔ اَصٕل کوٚرُتھ، تُل لگے۔ نہ، ژےٚ چھُکھ ہوٚکھسٕے پٮ۪ٹھ پھوٚٹمُت، نظر دِ پرٛار ژٕ۔ زَن ہے بانہٕ ہالہِ گوٚل گوٚو یَلہٕ زَن ٹنَلہٕ۔ کھےٚ لگے کھےٚ، یہِ گٔے ژامَن۔ ہاں، پَتہٕ ما دَپَکھ تَتہِ وٕچھ سا، یہِ گٔے ژَروَن۔ یہِ گوٚو مٮ۪تھ۔ یہِ گٔے ژامَن۔ مٮ۪تھ پھِر، مٮ۪تھ پھِر، مٮ۪تھ تھاو کُنُے۔ ہاں؟ دوٚپمَے مٮ۪تھ گٔے ڈُلہٕ۔ کھےٚ میٚتھِ منٛز تہِ کھےٚ، میٚتھِ منٛز تہِ کھےٚ۔ یہِ زَن ہاکھ۔ اے، یہِ باسیو ژےٚ ہاکھ، یہِ چھے ہُہ ہاکہٕ مٮ۪تھ۔ ہاکہٕ مٮ۪تھ۔ اچھا، ٹھیٖک۔ اَوا، کھےٚ لگے۔ ترٛاو ییٚمہِ منٛز، ترٛاو ییٚمہِ منٛز، ترٛاو۔ کھےٚ۔ کھےٚ ییٚمہِ منٛز تہِ کھےٚ۔ کھےٚ ییٚمہِ منٛز تہِ کھےٚ۔ کھےٚ یہِ تہِ کھےٚ۔ کھےٚ یہِ اَکھ تہِ کھےٚ۔ کھےٚ یِم پۄٹہٕ وۄٹہٕ کھےٚ سارے۔ اَوا، اَوا، اَوا۔ وۄٹہٕ کھٮ۪کھ پَتہٕ راتھ۔ اَوا۔ کھےٚ لگے۔ ژاو ژٕ۔ کھےٚ، پگاہ ما دَپَکھ تٔمۍ دیُتُے نہٕ تَتہِ۔ نہ، دِس کیٛازِ نہٕ؟ ہہ؟ کھےٚ۔ کھےٚ یَڈ بٔرِتھ۔ سٲرٕے ہن کھےٚ مےٚ برونٛٹھ کَنَے۔ تُل ژٕ، بہٕ کھٮ۪مہٕ ژےٚ برونٛٹھ کَنہِ، نہ بہٕ پھاٹہٕ۔ نہ، نہ، مےٚ چھُکھ نہٕ ژٕ پھاٹناونٕے۔ ژےٚ پرٛٮ۪تھ عیٖد چھُکھ تٔمِس کورِ پَتہٕ یورٕ گٔژھِتھ دَپان، ہے، تِم چھِ شِکَس لَد، تِم چھِ مٔکٕرۍ۔ آز وَنہٕ بہٕ تٔمِس، تِم چھِ شِکَس لَد۔ تی، آز ژَلراو بہٕ سُہ ناوٕے، کھےٚ۔ بہٕ بیکُل گوٚمُت۔ کھےٚ۔ بیکُل کیٛاہ چھُ؟ آز وَنو بہٕ تٔمِس، آز کَرٕ بہٕ تَتہِ چٲنۍ تعٲریٖف۔ نو، کَرٮ۪کھ۔ ییٚمہِ حِساب تۄہہِ روٚنوٕ یُتھ، آز کَرٕ بہٕ تَتہِ چٲنۍ تعٲریٖف۔ یہِ چھےٚ سَہَل کَتھا، یُتھ روٚنوٕ۔ نہ، ٹھیلہٕ ؤنۍ زِ، بہٕ دِمہٕ ہاے ٹھیلہٕ ژےٚ۔ یہِ چھا مٮ۪تھ صاف؟ پوٚز ؤنۍ زِ، پوٚز، یہِ چھا مٮ۪تھ ٹھیٖک؟ اَتھ کیٛاہ چھُ میٚتھِ؟ اَتھ نو ٹھیلہٕ ؤنۍ زِ، بہٕ دِمہٕ ہاے ٹھیلہٕ ژےٚ، چَندٕ کوٚرُتھ خراب۔ یہِ کَتہِ گژھِ خراب؟ یہِ نہ چھِ کٔژ آسہِ چھا گَرِ چھَلان، ژٕ مہ چھُکھ۔ ہا؟ مسالہٕ کیٛاہ سا چھُ یَتھ ظٲہرا کَنٛول والٮ۪ن ہُنٛد مسالہٕ؟ مسالہٕ چھُ کَنٛول والٮ۪ن۔ مسالہٕ، ہاں، اَوَے باسیو نہ مےٚ مَزٕ۔ ژٕ لَگَے کھےٚ، بہٕ یِمَے بیٚیہِ، بہٕ یِمَے بیٚیہِ، ہاں؟ مےٚ تہِ یہِ۔ یہِ ہا نہ یی مےٚ کھٮ۪نَے۔ کیٛازِ؟ مےٚ باسان، یَتھ چھُ کَنہٕ۔ نا، لَگیو، یہِ کھوٚتُکھ بۄنہٕ۔ ژےٚ ٹٲنٛکی درٛایی، ٹٲنٛکی درٛایی، پھُٹراو اَتھ۔ مگر آز آو مَزٕ۔ نو، یی نہ۔ نہ، بَتہٕ اوسوا روٚنمُت کِنہٕ کَتھ؟ اَتھو، مےٚ کٔر شٮ۪ن دۄہَن چانہِ خٲطرٕ تیٲری۔ زبردست، زبردست۔ تُج چھا اَتہِ؟ ہے، تُج بَنہِ نا۔ ییٚلہِ نہٕ تُج آسہِ، أنِو بیلہٕ دَنٛد۔ رُک پانے۔ بہٕ کَرٕ یِمَن۔ آہا، کیٛاہ گوس، کیٛاہ گوس؟ زیادٕ کھیوٚن تہِ گٔے پرٛابلِمٕے۔ ڈِوا تٲرِو، ڈِوا۔ بیلہٕ دَنٛد اوس نہٕ کینٛہہ، جاڑوٗ چھُ۔ جاڑوٗ سۭتۍ تہِ نیرِ۔ تہٕ ہُپٲری پھٕٹراوُس اکھ رژھا، ہُپٲری پھٕٹراوُس اکھ رژھا تَمہِ وِزِ۔ اچھا، ٹھیٖک، اَوا، اَوا۔ یہِ تہِ چھُ ٹھیٖک، بہترے گوٚو یہِ تہِ۔ بہٕ وۄٹناوا یہِ؟ وۄٹناو، وۄٹناو۔ کٔرِو صاف ییٚتٮ۪ن، اگر ڈِوا بَجہِ، ڈِوا اگر بَجہِ ڈِو تارنہٕ۔ ڈِوَے لَگی ژےٚ، یہِ چھُ لَگہِ اورٕ کھَسنہٕ کینٛہہ بیٚیہِ۔ وَلہ گوٚبرے، وَلہ گوٚبرے، یہِ ترٛٹہٕ کُن، وَلہ گوٚبرے۔ یہِ گوٚبُر توٚر نہٕ آز یِکُن کینٛہہ۔ یہِ توٚر نہٕ یِکُن کینٛہہ نا؟ وۄنۍ کٔرِو یہِ، بہٕ لاگہٕ وۄنۍ بَتہٕ پھٔلِس کُن، تُہۍ کٔرِو مُلاقات۔ اَوا، اَوا، پانَس تہِ کھیٚیِو، بَتہٕ پھوٚلہ کھیٚیِو۔ ٹماٹر ٲسِو رٔنۍمٕتۍ۔ پنُن فیٖڈ بیکا وَن تہٕ مےٚ وۄنۍ، آز ما روٗدُے پَرٕ کینٛہہ، ملال ما گوٚوُے کُنیُک؟ چٲنی درٛنہِ رَژھ۔ ہیوٚر ما؟ ہے، کِہیٖنۍ نہ سا۔ بۄن ما؟ بۄن تہِ نہٕ۔ ٹھیٖک چھُکھا؟ زبردست، آز کوٚروٕ تۄہہِ خٲطِر۔ یَتھ چھِ وَنان ہووُر سا، یَتھ چھِ وَنان یہِ سا۔ نہ، بہٕ چھُس دَپان، مےٚ چھُنہٕ زِندگی منٛز یُتھ کھیوٚمُت۔ بادشاہَن ہٕنٛدۍ پٲٹھۍ کھیوٚو مےٚ آز بادشاہَن ہٕنٛدۍ۔ نو، بادشاہ یورَے درٛایی نٮ۪بر۔ زَن اوس ییٚتٮ۪ن بیٖر پَل۔ بیٖر پَل ناو۔ کیٛاہ تہٕ بیٖر ڈَبہٕ کِنہٕ کیٛاہ چھُس ناو؟ تیٚلہِ؟ سُہ حظ چھُ بادشاہ۔ اچھا، اَوا، سُے حظ، زَن سُے کھٮ۪وان۔ یورٕ کھٔژ یا؟ ہے، ییٚمہِ کھۄتہٕ کیٛاہ کھسہِ، ییٚمہِ کھۄتہٕ پھٹہِ۔ ڈِو اَنَے بہٕ وۄنۍ نا۔ مےٚ باسان ڈِو۔ یہِ وَسہِ میٛادٕ بۄن پَہَن، ژےٚ کھوٚتُے میٛادَے نا تھیوٚر۔ ٹھیٖک۔ ڈِوٕے، ڈِوٕے۔ پَنٕے۔ اَتھ ژےٚ لَگَے چےٚ ڈِو دَما، چےٚ ڈِو دَما۔ ڈِو گوٚو مَزٕ چٮ۪نَس کُنی ڈَکھراے۔ اَوا، چےٚ۔ پھٹنَس ڈَکھراے مَزٕ، موٚکُر چھُکھ۔ یَڈ موٚکُر چھُکھ۔ راج نَے توٚرُے یور، راجَس ما چھُ ملال میون کینٛہہ۔ نہ، یہِ کیٛاہ بہٕ تارَن، بہٕ دَپُس تار۔ کھٔژ یا، بَس، یہِ ڈِو چَکھا یِژٕے؟ یِژٕے۔ تُل لَگَے۔ آہا۔ جیجو۔ او، لَگَے ؤنِتھ۔ ٹھیٖک پٲٹھۍ چھُکھو؟ بہٕ اَصٕل پٲٹھۍ ٹھیٖک۔ چھُکھو؟ کھیوٚتھو بَتہٕ؟ اَوا، لَگَے شُکُر۔ ژےٚ کھیوٚتھا پانَس؟ نا، وٕنۍ کَتہِ؟ أمۍ دوٚپ نہ ٹوٹھَن، دوٚپُن گۄڈٕ والہون یِہوٚے نَکھٕ۔ نو، بہٕ کیٛاہ نَکھَس پٮ۪ٹھ اوسا؟ دوٚپُن یہِ نَکھٕ والُن گوٚو کۄہ نَکھٕ والُن۔ دوٚپُن یہِ چھُ پَتہٕ دِوان ہوٚتہِ پامہٕ نہ، تٔمِس۔ زامتُر گوٚو پامتُر۔ وَلہٕ وۄنۍ دِکھو۔ دِکھو وۄنۍ۔ عیٖذ کَران چھو؟ اتا ترا، ژےٚ کیٛاہ گوٚوُے؟ بہٕ ہا ژَلہٕ گرے تیٚلہِ۔ تو ژٕ وٕچھ، یہِ یِم بُلاوَن مےٚ عیٖذ خرچہِ موٗجوٗب۔ نو، ژٕ وٕچھ، 5-6 ساسَن اوسُے ژےٚ مازٕے یوت۔ پَتہٕ گٔے ژامَن الگ، کۄکَر الگ، مٮ۪تھ الگ، ژَروَن الگ، ہۄکھ چیٖز الگ، یَکھ چیٖز الگ، یِم چھِ سَمان اَلہٕ پَلہٕ رۄپیَس 15,000۔ تَمیُک مطلب گوٚو، بہٕ دِمہٕ عیٖذ خرٕچ، تیٚلہِ اَنہٕ ہا بہٕ مٔلی۔ نو، وۄنۍ عیٖذ خرٕچ چھے خوشی، خوشی یا خوشی۔ مےٚ چھِ پَے ژٕ چھُکھ مےٚ یہِ گِنٛدان۔ دِ جلدی۔ بہٕ دِمَے تھۄکھ دٲرِتھ اَتھَس پٮ۪ٹھ، یِم رٕکھٕ پٕکھٕ نَنہِ۔ نو، دِ عیٖذ خرٕچ۔ چھُمٕے نا، مےٚ نَے چَندَے، مےٚ چھُ کَچھ لٲگِتھ، مےٚ چھُ یورٕ وٕچھ، چَندَے۔ کوٚت چھے درٛامٕژ، زَن چھے درٛامٕژ دَپنہِ یورٕ۔ لیٹریٖن کَتہِ چھو؟ لیٹریٖن چھُ اَپارِ کَتہِ، کیٛازِ آسہِ؟ پٔکِو، بہٕ دِمو کَموڈ پھٕٹرٲیِتھ۔ وَلہٕ۔ وارٕ وارٕ وٲتۍ زِ، وارٕ وارٕ۔ نو، وۄتھ وارٕ وارٕ۔ زَن چھُ نٔیِم رٮ۪تھ، زَن چھُ نٔیِم رٮ۪تھ۔ پَکھ۔ اَدا گوٚبرا۔ سُہ کوٚت گوٚو؟ موٹو اور پتلو کی جوڑی۔ ژٕ کَتہِ اوسُکھ؟ بوتل کھُلا ژایَس۔ اہن حظ، نہ حظ، وۄنۍ چھِ یِتھٮ۪ن حالاتن منٛز چھُ پتہٕ بوتل کھُلوے یِوان اَتھِ۔ ہے، نہ حظ، کیٛاہ وَنہٕ، ہے، زبردست ظہیٖر گوس۔ ظہیٖر گوس، ظہیٖر گوس۔ مگر ژےٚ ما چھُے، یہِ چھُے نہٕ ژےٚ سیوٚد کینٛہہ۔ ییٚلہِ وۄنۍ یَژھ کٲلۍ وٕچھ اِنسانَن، پَتہٕ چھُ پٮ۪وان ژٕ دِ نظر، ہاکھ چھُے ژےٚ چَندَس منٛز۔ یہِ چھُے نہٕ، یہِ چھُ یِم تان زٕ تھایم نہ، وۄنۍ گَرِ چھَنہٕ میڈم تہِ۔ مےٚ وَن بیٚیہِ اَکہِ لَٹہِ، سیٹِسفاے گوکھا؟ ہے، ژٕ کیٛاہ چھُکھ وَنان؟ بیٚیہِ ما چھُے کھیوٚن کینٛہہ؟ پَرٕ ما رُت؟ ہے، کیٛاہ چھُکھ ژٕ بیکلگی کران؟ رۄپیَس 10,000 اگر۔ کیٛاہ؟ رۄپیَس 10,000 اگر۔ 10,000 دِکھا؟ 10,000 اگر دی۔ اچھا، رۄپیَس 10,000 اگر دِمہوے۔ اَوا۔ تہٕ چانہِ چھِ کھوتَے۔ بیکل۔ ترٛاوُس 9,900 تھٲیزٮ۪س وۄزُم 100 ترٛاوُس۔ اے، تُل وَلہٕ، مےٚ کیٛاہ ییٚتٮ۪ن وۄپرٲزی چھا؟ اَوا تی۔ مےٚ زٲنی نہٕ ییٚتٮ۪ن وۄپرٲزی۔ کینٛہہ۔ چٲنۍ درٕے تہٕ پنٕنۍ درٕے، اگر مےٚ ییٚتٮ۪ن وۄپرٲزی زٔنۍ۔ نتہٕ چھُ پوٚژھ منٛدچھان کھٮ۪نس۔ دَپہٕ ہاے بہٕ راتس بیٚہہ، سۄ چھِ تَتہِ کورِ ہن کُنی زٔنۍ۔ نہ، سۄ چھِ کُنی، مےٚ چھُ پھٹہٕ لایق سُہ تہِ گوٚو۔ گٔدرٕ تہِ چھُ گرِ۔ شیٖلس اکھ اگر لوٹس منٛز تھٲیِو۔ لوٹے مےٚ، لوٹے مےٚ برنو۔ نہ، تَتٮ۪ن چھا بٔچی پنٕنۍ مےٚ سۄے مےٚ برنو، لوٹہٕ بوٚرتھا گوٚبراو۔ اوا، اوا۔ لوٹہٕ آسہِ تٔمۍ بوٚرمُت۔ مےٚ کیٛاہ ووٚن، ہاں؟ لوٹہٕ چھُ ریڈی۔ وۄتھ تیٚلہِ نیرکھا۔ آ، خۄدایس حوالہٕ۔ وۄتھ تیٚلہِ نیر رۄبس حوالہٕ۔ دِیِو اجازت، دِیِو اجازت۔ وۄتھ، وۄتھ، وۄتھ۔ بسم اللہ۔ بسم اللہ۔ نہ، پھیرِ نہ، مےٚ پانس کباب گژھن تُہنٛدِ مۄکھٕ۔ عیٖذ خرٕچ دیُتُتھ نہٕ ژےٚ۔ مےٚ گژھن تُہنٛدِ مۄکھٕ کباب واللہ۔ نہ حظ، وۄنۍ کیٛاہ کرو؟ پھیرِ نہ حظ، یِہوٚے گژھِ ماے محبتہ گژھِ آسُن۔ سِنۍ لوٹ چھِ اصل۔ ٹٲٹھۍ صٲب، ٹٲٹھۍ صٲب، بِہِو تیٚلہِ تُہۍ خۄدایس حوالہٕ، مہ دِیِو تکلیٖف۔ سِنۍ لوٹ، سِنۍ لوٹو جیجو، سِنۍ لوٹو۔ مےٚ تہِ کَرِ ناو۔ خۄدایس حوالہٕ۔ نو کَرٮ۪کھ کَتھ چیٖزَس، اَتہِ چھِ یارٕ کُنُے یوت لَگان یارٕ۔ بِہِو، بِہِو رۄبَس حوالہٕ۔ بس رۄب دیٖنو عزت۔ نیر، نیر گژھ خۄدایَس حوالہٕ۔ رۄب دیٖنو عزت تہٕ قدر۔ ٹاٹا۔ أژِو، أژِو تُہۍ۔ ٹاٹا، نہ، أسۍ کَرو رۄخصت۔ نہ، أژِو تُہۍ، أژِو تُہۍ، نہ، أژِو تُہۍ، کیٛازِ چھِو بیکلگی کَران؟ ہاے خۄدایا، کم چھےٚ مےٚ پھیران، خبر ژوٚمُت آسہِ ہے ییٚلہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، اَسہِ چھِ اُمید تۄہہِ آسِوٕ یہِ ویٖڈیو پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ چھو تۄہہِ پَیی، أسۍ چھِ پرٛٮ۪تھ کُنہِ ویٖڈیوَس منٛز ٹاپ فینن ہٕنٛدۍ ناو وَنان۔ تہٕ أزِکۍ ٹاپ فین چھِ آبروٗ، یِم چھِ روزان کۄکرناگ ہانگل گُنٛڈ۔ نمبر 2 پٮ۪ٹھ چھِ عرفان احمد، تہٕ یِمو چھُنہٕ پَنُن ایڈریس لیوٗکھمُت کینٛہہ۔ نمبر 3 پٮ۪ٹھ چھِ نیاکوٗ فیضان، یِم چھِ روزان یارِ پورہ۔ نمبر 5 پٮ۪ٹھ چھِ اُمیک بٹ، یِم چھِ روزان ہانگل گُنٛڈ۔ نمبر 5 پٮ۪ٹھ چھِ سُمیر احمد، یِم چھِ روزان مٹن اننت ناگ۔ تہٕ تَمہِ پتہٕ چھِ نثار احمد میٖر، یِم چھِ روزان لولاب۔ اگر تُہۍ یژھان چھِو تُہُنٛد ناو تہِ گژھِ سٲنِس ویٖڈیوَس منٛز یُن، تَمہِ خٲطرٕ گژھن تۄہہِ آسٕنۍ 100 پلس کمنٹ کَرِمَژ۔ تہٕ گٔژھِو جلدی جلدی، کٔرِو پَنٕنۍ کمنٹ، بیٚیہِ لیکھزیو سۭتۍ سۭتۍ یہِ تہِ تُہۍ کَتہِ پٮ۪ٹھ چھِو وٕچھان، کیٛازِ تیٚلہِ چھِ اَسہِ پَتہٕ آسٲیِش گژھان تُہُنٛد ناو تہٕ ایڈریس وَننَس منٛز۔ باقٕے دِیِو نٔیِس ویٖڈیوَس تامَتھ اِجازت۔ اللہ حافظ۔